فيقول رب لولا أخرتني إلى أجل قريب. إلى أجل قريب فأصدق وأكن من الصالحين. ولن يؤخر الله نفسا إذا جاء أجلها والله خبير بما تعملون. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: السخي قريب من الله، قريب من الجنة، قريب من الناس، بعيد من النار، والبخيل بعيد من الله، بعيد من الجنة، بعيد من الناس، قريب من النار. أو كما قال صلى الله عليه وسلم. اللهم احشرنا في زمرته وتحت لوائه واسقنا بكأسه وارفعنا بمحبته يا أرحم الراحمين، يا أرحم الراحمين. نسألك يا رب، يا أرحم الراحمين. يا معشر المسلمين، السلام عليكم ورحمة الله. بیٚیہِ کٔر مےٚ تِلاوت سورہ منافقون، ٲخری رکوع۔ زٕ رکوع چھِ اَتھ۔ گۄڈٕنیُک رکوع وۄنۍ وَنہٕ بہٕ مۄختصر۔ آز کَرو اَتھ تکملہ۔ منافقن ہٕنٛز خصائص کٔرۍ پروردگارن بیان اَتھ سورس منٛز۔ منافقن ہٕنٛز خصلت کیٛاہ چھِ آسان؟ أمِس چھُ زیٚوِ پٮ۪ٹھ کلمہٕ آسان، دِلس منٛز چھُس رام رام۔ کیٛاہ چھُس؟ دِلس منٛز چھُس کُفر۔ یہِ چھَنا کٲشِر مثال، زیٚوِ پٮ۪ٹھ کلمہٕ، دِلس منٛز رام۔ گوٚو زیٚوِ پٮ۪ٹھ چھُس کلمہٕ، مگر دِلس منٛز چھُس کُفر۔ مگر پروردگار چھُ دِل کٮ۪ن حالن تہِ زانان۔ رب العالمین چھُ دِل کٮ۪ن حالن تہِ زانان۔ أمِس چھِ پتہ کٔمِس چھُ محبت خدایہِ سُنٛد، رسوٗلِ خدایہِ سُنٛد، پروردگارس سۭتۍ۔ تہٕ کٕہٕنٛدِس دِلس منٛز چھُ نفاق، کٕہٕنٛدِس دِلس منٛز چھُ حسد پن، کٕہٕنٛدِس دِلس منٛز چھُ بخل، کٕہٕنٛدِس دِلس منٛز چھُ کنجوسی۔ کُس چھُ سخاوت کرن وول، کُس چھُ سخی؟ یہِ چھُ رب العالمین سورُے زانان۔ اوے ییٚمہِ ساتہٕ یِمن منافقن ہٕنٛدۍ حالات ہٲوۍ پروردگارن اَتھ منٛز، آگٲہی کٔر پیغمبر خدایس حضرت رسول رحمت صلی اللہ علیہ وسلم بیٚیہِ صحابی۔ یا رسول اللہ صلی اللہ علیہ وسلم، گۄڈٕ چھِ یِم چھِ کلمہٕ پران، مگر یِم چھِ منافق۔ یِمن ہٕنٛدٮ۪ن دِلن منٛز چھُ کُفر۔ یِم چھِ ژۄیہِ کران بار دیٖنس خلاف، اسلامس خلاف۔ سٲزشہِ کران۔ تۄہہِ نِش چھِ اکھ کتھ ونان، پٔتۍ کِنۍ چھِ بیٛاکھ۔ پانہٕ ؤنۍ چھُ گٹہٕ جوڑ یِمن، پٔتۍ کِنۍ چھِ یِم دَدار واتناوان دیٖن اسلامس۔ تہٕ یُس یہِ ژھایہِ ہُنٛد پٲٹھۍ کُنہِ نۄقصان واتناوان، یہِ چھُ ساروٕے کھۄتہٕ نۄقصان دہ آسان۔ ساروٕے کھۄتہٕ نۄقصان واتناوان دیٖنس منافق۔ بہرحال، تہٕ حضرت اللہ یِم چھِ دِوان یِمن پننٮ۪ن مُنافِق ساتھین، یِمن ہُنٛد سردار یُس اوس، عبداللہ ابن ابی، یہِ اوس یِمن پننٮ۪ن ساتھین ونان، ووٚنوٕ تۄہہِ، یِنہٕ سا تُہۍ خرٕچ کٔرِو یِمن مہاجرن پٮ۪ٹھ کینٛہہ، پنُن مال۔ یِم گژھن ژھٔٹۍ بیٚیہِ ژَلن واپس۔ یِمن لگہِ نہٕ پتہٕ چارے۔ ییٚلہِ یِمن فاقہٕ لگہِ، ییٚلہِ یِمن پریشٲنی گژھِ، تُہۍ نہ سا دِیِو پنُن۔ تِمو اوس نہ، انصارو کوٚر سورُے نِشاور، پنُن مال، پنٕنۍ اولاد، پنُن نفس، پنُن زُو کوٚرُکھ فدا درگاہِ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ یِمن یہِ مُنافِق اَمہِ نِش تہِ رُکاوان۔ یُس دوٚیِم رکوع چھُ، یُس مےٚ تِلاوت کوٚر، اَتھ منٛز چھُ دِوان پروردگار ناد وۄنۍ ایمان والٮ۪ن، مومِنن، مومِن بنن، اے ایمان والٮ۪ن، یِنہٕ تُہۍ اَتھ دِشایہِ پٔکِو، یِنہٕ اَتھ نہج تُہۍ پٔکِو، یِنہٕ یِہِنٛدۍ پٲٹھۍ بنیو بخیل، یِنہٕ یِہِنٛدۍ پٲٹھۍ بنیو کنجوس۔ یہِ کٔر بیان یِہٕنٛز خرٲبی سۭتۍ مُنافِقن۔ وۄنۍ چھُ اَتھ دوٚیمِس رکوعس منٛز کران مومِن مُسلمانن، مومِنن۔ عالم، یا ایھا الذین آمنوا، اے ایمان والو، اے ایمان والٮ۪ن گٔے جُنبِش گژھٕنۍ پٲدٕ، حرکت گژھٕنۍ پٲدٕ، کینٛہہ عالم چھُنہٕ خۄداے سُنٛد۔ یہِ ہسا یِمو کوٚر یہِ نفاقٕچ کٲم، یِمو کوٚر نفاق، یِمو کَرِ سٲزش۔ اے ایمان والو، یِنہٕ تۄہہِ یہِ گژھِ۔ اَتھ ہسا اوس سُہ وجہ، یِم کیٛازِ گوٚو نفاق پٲدٕ؟ یِمو کیٛازِ کٔر اسلامس خلاف سازش؟ تی چھُ بیان کران یتھ منٛز رب العالمین۔ کیٛازِ کرِ یِم سازش؟ تِکیٛازِ وارٕ چھوا بوزان؟ نِندٕر ما چھِ؟ تِکیٛازِ یِمن مُنٲفِقن اوس طمع دُنیا۔ کیٛاہ اوسُکھ؟ طمع دُنیا۔ یِم ٲسۍ دُنیاہن مٔتۍ۔ وٕچھِو، بُزرگو، دِیِو نظر حالاتن پننٮ۪ن۔ أسۍ کِتھ کٔنۍ چھِ دُنیاہن مٔتۍ؟ یتھ دُنیاہس مذمت کٔر پروردگار، یتھ دُنیاہس مذمت کٔر حضرت رسول۔ چھُیی نہٕ کینٛہہ دُنیاہُک، نہ ییٚمیُک سامان تہٕ نہ چھُ یہِ دُنیا، نہ چھُ ییٚمیُک سامان، نہ چھُ یہِ پایدار، نہ چھُ یہِ۔ دِلن منٛز ؤدِو، دِلن منٛز ؤدِو۔ سامعیٖنن چھُس بہٕ وَنان۔ صورت بنٲیِو وۄدنٕے، اگر نہٕ دِل چھِ اَسہِ سیاہ گٔمٕتۍ، یِم چھِ کنہِ گٔمٕتۍ۔ وۄدُن اگر یِوان چھُ، حضرت رسول رحمت فرموو، وۄدنٕے شکل بنٲیِو۔ یا پروردگار، اَسہِ یہِ برکت سانٮ۪ن حالن پٮ۪ٹھ کرن۔ تُہۍ وٕچھِو، اگر انفرادی صورتس منٛز چھِ أسۍ کھٮ۪وان چٮ۪وان، مگر اجتمٲعی صورتس منٛز کۭتیاہ ذلتس اندر چھِ أسۍ گرفتار، مُسلمان۔ مُسلمان۔ سام ہے۔ سام ہے۔ پانس ہیٚیِو سام، پننِس ماحولس ہیٚیِو سام، پننِس أنٛدۍ پٔکِس ہیٚیِو سام، پننِس گرس ہٮ۪مو سام۔ اَسہِ کیٛازِ چھِ یِم وٲرۍدات وٲتۍ؟ یِم وٲرۍدات کیٛازِ وٲتۍ؟ أسۍ کیٛازِ چھِ پرٛٮ۪ش آمٕتۍ کرنہٕ؟ أسۍ کیٛازِ چھِ مغلوب آمٕتۍ کرنہٕ؟ أسۍ کیٛازِ چھِ پابنٛد آمٕتۍ کرنہٕ؟ سٲنۍ ذہن تہِ چھِ پابنٛد، سٲنۍ دِل تہِ چھِ پابنٛد، سٲنۍ زبان تہِ چھِ پابنٛد، سون پرٛٮ۪تھ کانٛہہ جسمُک عضو چھُ غلام۔ سٲنۍ دِل تہِ غلام، نعوذ باللہ من ذالک، سون ایمان تہِ چھُ غلام بنہِ۔ ییٚلہِ غلام غلٲمی ہٕنٛز زندگی گُزارِ مُسلمان، أمِس چھُ نقص اکھ پٲدٕ گژھان۔ کیٛاہ چھُس گژھان؟ نقص، نقص۔ یہِ چھُ بے غیرت بنان۔ یہِ چھُ بنان بے غیرت۔ یِم قومِ موسیٰ یِتھ کٔنۍ بے غیرت ٲسۍ بنان۔ تِم ٲسۍ دپان، حضرت موسیٰ ہس، نیر ژٕ کر جنگ یِمن کافرن سۭتۍ، أسۍ وٕچھو، ژٕ کیٛاہ کرکھ۔ سُے حال چھُ اَسہِ۔ کٲنٛسہِ چھُنہٕ خیال۔ دیٖنٕچ فِکر چھَنہٕ کٲنٛسہِ۔ کلمٕچ فِکر چھَنہٕ کٲنٛسہِ۔ اگر یَتھ مجلِس منٛز تُہۍ آیو یا مسجد پاکس منٛز آیہِ، خۄداے سٕنٛدِس گرس منٛز آیہِ، پرٛٮ۪تھ کانٛہہ چھُ آمُت پنُن پنُن غرض۔ بٕتھِس پٮ۪ٹھ چھُ پشپان حالت۔ کُس کمہِ غرضہٕ چھُ آمُت؟ چہرٕ چھُ ہاوان کمہِ حساب، الا ماشاء اللہ، یِہنٛدِس دِلس منٛز ایمان۔ تِم تہِ چھِ صاحب یتھ مجلس منٛز۔ اے رب کریمہ، تِمے سانٮ۪ن گۄنہن کر معاف، سٲنۍ غفلت کر دوٗر، سٲنۍ غفلت کاس۔ پروردگار چھُ یِمنٕے ناد دِوان ایمان والٮ۪ن۔ اے ایمان والٮ۪و، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ اے ایمان والے، یِم ژےٚ غفلتس منٛز ترٛاوِ، یِم مال، ژٕ چھُکھ مالدار۔ اگر أتھۍ مالس سۭتۍ گوٚوکھ محو، ژےٚ گٔیی غفلت خۄداے سٕنٛدٮ۪ن کامٮ۪ن منٛز، عملن منٛز۔ یہِ کٔرۍ زِ نہٕ۔ یِمن گوٚو یِہوٚے طمع دُنیا، یِمن پیوٚو اَوَے تاوَن۔ طمعس، کٲشِر مثال چھِ نا، طمعس تاوَن۔ بوٗزمُت چھُ؟ کٲشِر مثال گٔے یَتھ منٛز۔ یہِ چھُ بدل چیٖزن مُتعلِق۔ یِمن لوٚگ طمع دُنیا، طمع دُنیا، یِم کٔرۍ ذلتس اندر گرفتار پروردگار۔ ییٚتہِ تہِ ذلت، آخرتس منٛز تہِ ذلت۔ یہِ واقعہ اوترٕ مےٚ ووٚنمُت، ذلتُک واقعہ، یہِ اوس منافقن ہُنٛد سردار۔ ذلتٕچ زندگی گُزٲرٕنۍ، ذلت ہٮ۪تھٕے گوٚو۔ بہرحال، یہِ منافقان ونٕنۍ، مطلب میانہِ وننُک یہِ روٚٹ منافقان رویہ چھُ أزکِس مُسلمانس تہِ ترٛاوُن۔ منافقن ہُنٛد یُس انجام چھُ، یہِ نہٕ أزیُک مُسلمان کلمہٕ گوٚو اَتھ انجامس واتہِ۔ ونو اکھ کتھ، کرو بیاکھ۔ ونو أسۍ چھِ خۄدایہِ سٕنٛدۍ بندٕ، ونو أسۍ چھِ اُمتی حضرت رسول کریم، مگر کار کرتوت تِمو نِش آسو أسۍ پتھ آسو تِمو چیٖزو۔ تِم آسو زانان أسۍ بارِ گران، بارِ کلا، بارِ کلا۔ کینٛہہ چھِ تِتھۍ صاحب یِمن عجیٖب یہِ میٲنۍ کتھ باسان، دَپان، یہِ کیٛاہ وَنان؟ أسۍ ہے وٕچھان پرٛٮ۪تھ طرفہٕ رنٛگٕے رنٛگ، دُنیاہُکُے یوت رنٛگ۔ یہِ کَتھ رنٛگَس منٛز آسہِ پَتھ؟ کینٛہہ چھِ تِتھۍ تہِ پننہِ جایہِ سونٛچان، یِم ییٚتہِ بوزان وٲلۍ۔ ہے، یہِ کیٛاہ وَنان بدلہٕ دٔلیٖل؟ بُزرگو، فقط آیہِ أسۍ رۄبہٕ سٕنٛز بندگی خٲطرٕ دُنیا، بیٚیہِ نہٕ کِہیٖنۍ۔ ژٕ دَپَکھ مال، اولاد، باغ، جایداد، زٔمیٖن، دولت، یہِ سورُے چھُ فنا گژھُن، فنا۔ یوٗت آسہِ، ییٖتۍ خزانہٕ بٔرۍ بٔرۍ آسہِ، تیٖژ یی نہٕ یَرٕ ییٚتہِ۔ حدیث پاکس اندر چھُ، تیٚلہِ گژھِ یہِ رٲضۍ، ییٚلہِ قبرِ وَسہِ، پتہٕ آسہِ اَتھ یٔڑ منٛز قبرِ ہٕنٛز میٚژ۔ اَدٕ یی أمِس شِکم سیر گژھِ۔ قبرِ ہٕنٛز میٚژ۔ یہِ طمع کوٚر ساروٕے۔ اَسہِ برونٛٹھ یِم آیہِ سٲنۍ بٲے، سٲنۍ بُزرگ آیہِ، تِمو تہِ کوٚر یہِ دُنیہُک طمع۔ دُنیہکٮ۪ن طمعن اندر گٔے گرفتار۔ از کتہِ؟ قبرن۔ نیب نشان، نہ قبرن ہُنٛد نشان، نہ میٚژِ ہُنٛد نشان، نہ پے پتہ تِمن مڑگُزارن۔ عام لُکن چھَنہٕ پتہ کتہِ چھُ مُڑ، کتہِ چھُ مول۔ یِہوٚے چھُ اِنسان سُنٛد انجام۔ وۄنۍ کتھ کرِ؟ سٕز تہٕ سٕز کتھ پٮ۪ٹھ کرِ؟ سون انجام چھُ کیٛاہ؟ خاکس سۭتۍ خاک۔ خاک۔ پتہٕ یہِ کرِ پروردگار اتھ خاکس حُکم، بیٚیہِ حساب دِنہٕ۔ بیٚیہِ حساب دِنہٕ۔ أتھۍ منٛز چھُ ایمان والٮ۪ن کران، ییٚلہِ سا تۄہہِ غفلت کرنو یہِ مال تہٕ بیٚیہِ یِم اولاد۔ لا تلہکم اموالکم ولا اولادکم، ژھوٚٹ ژھوٚٹ وَنان۔ عن ذکر اللہ، خۄداے سٕنٛدِ یادٕ نِش یِم غٲفِل کرن۔ چھِنہ کران غٲفِل؟ ہاں؟ واریاہ چھِ تِم تہِ۔ برونٛٹھ کٔمۍ چھِ ٲسۍ وٕچھان؟ یِمن نہٕ آز پتہٕے آسہِ آز چھُ جمعہ۔ واریاہ آسن تِم، استغفر اللہ، کیازِ کوٚرُتھ؟ مےٚ چھُ پانہٕ وُچھمُت۔ ہے، آز چھُ پَیی جمعہ چھا؟ ہے، مےٚ نَے یادٕے۔ مومن اوس أزکہِ جمعہ پٮ۪ٹھے تیٲری کران بیٚیہِ جمعہ۔ ییٚتہِ تہِ کران قصد بیٚیہِ جمعہ۔ أزکِس مُسلمانس چھِنہٕ پتہ آز کۄس وار چھِ۔ یہِ چھُ پریشٲنی منٛز دُنہِچٮ۪ن ہٮ۪نان راتھ دۄہ ییٚلہِ۔ یَپٲرۍ چھُوا وٕچھان؟ خیال چھا مےٚ؟ رب العالمین دِیِن عمل کرنُک توفیق۔ پروردگار ترٛٲیِن یِم رِزقات دِلن منٛز۔ یُتھ أسۍ یورٕ گٔژھۍ اللہ بیٚیہِ پننٮ۪ن اولادن تہِ وَنان، پننٮ۪ن احبابن وَنان، پننٮ۪ن مستوراتن وَنان، یِم سٲنۍ خدمت گُزار گرن منٛز کرن، سٲنۍ عیال پالن، تِہنٛز زندگی تہِ سُوار۔ اگر أسۍ مومنان زندگی گُزارو، خدا نخواستہ تِم تِہنٛز سبیل تہِ کرو، تِم تہِ گٔے جنتس لایق۔ چھنا یہِ کَتھ؟ بزرگو، رب ونان، یِم تۄہہِ یِم منافق بنٲیِو، یِمن اوس نہٕ تماے گوٚمُت۔ اکھ کٔر یِمو کٲم، مُسلمان ما واتناین اَسہِ کانٛہہ زانٛہہ۔ یِمن ٲس یہِ پریشٲنی، اگر جنگ کرن، جدال کرن، لٔڑۍ گژھن، جنگُک حُکم، جہادُک حُکم، مُسلمان، اَسہِ ہسا واتہِ نۄقصان، اَسہِ واتہِ۔ اکھ کوٚر یہِ منافق روی تہِ گوٚو اَمہِ موٗجوٗب، أسۍ بچو نۄقصان۔ بیٚیہِ کوٚرُکھ بیٚیہِ چیٖز موٗجوٗب، یِم چھِ مُسلمان مالہِ غنیمت یِوان جنگو منٛز، أسۍ تہِ گژھو تَتھ شموٗل۔ مال طمع، دُنیہُک طمع۔ دُنیا طمع کوٚرُکھ، زیٚوِ پٮ۪ٹھ کٔرِکھ۔ پٔتۍ کِنۍ ٲسۍ کٲفِر۔ اے مومنو، مُسلمانو، یہِ نہٕ تُہۍ کٔرِو کینٛہہ۔ اَوَے وَنان، سُہ کَمہِ سۭتۍ ویسہِ؟ یہِ کٲفیت کِتھ کٔنۍ چھِ اِنسانَس گژھان؟ یہِ کٲفیت کِتھ کٔنۍ گژھِ اِنسانَس؟ تَتھ چھُ بوٚڑ وجہ دُنیاہُک محبت، دُنیاہُک۔ یا ایھا الذین آمنوا، تَوَے ووٚن پروردگار، اے ایمان والیو، لا تلہکم اموالکم ولا اولادکم۔ اولادٕچ تہٕ مالٕچ مثال کیٛازِ آیہِ دِنہٕ؟ دُنیاہَس منٛز چھِ یِم زٕ چیٖز یِم ساروی کھۄتہٕ بٔڑۍ چھِ۔ مال تہٕ زیادٕ فِتنٕکۍ چیٖز چھِ یِم ساروی کھۄتہٕ بٔڑۍ، مال تہٕ اولاد۔ ورنہٕ چھُ سورُے دُنیا۔ یہِ کیٛاہ، یہِ دُنیا، یہِ کیٛاہ سا اَتھ منٛز چھُ، یَتھ دُنیاہَس منٛز، سُہ چھُ سورُے فِتنہٕ۔ سُہ چھُ سورُے، سُہ چھُ وبال سورُے، سُہ چھُ عذاب سورُے۔ یہِ دُنیا چھُ، یہِ دُنیاہَس منٛز چھُ یہِ سورُے، یُس اَتھ کُن مشغوٗل گژھِ، سورُے وبال۔ یا ایھا الذین آمنوا لا تلہکم، اوے آو وننہٕ یِمن ہٕنٛز مثال، کمِچ مثال؟ مال تہٕ اولاد۔ خیال چھا مےٚ؟ مال تہٕ اولاد، یِم چھِ بٔڑۍ زٕ چیٖز، یِم آیہِ مثالہِ منٛز وننہٕ۔ کُلہُم وننُک مطلب چھُ، اے مومنو، یہِ سورُے دُنیا چھُ غفلتُک سبب۔ کیٛاہ چھُ؟ ترٛاوُن چھُنہٕ یکسر۔ ہاں، یوٗت ضروٗرت مُطٲبِق چھُ اپناوُن دُنیا، مگر تتھ منٛز تہِ چھُنہٕ غٲفِل روزُن۔ تتھ منٛز تہِ چھُنہٕ غٲفِل روزُن۔ تُہۍ وٕچھِو، قرآن پٔرِو، حدیث مبارک وٕچھِو، تِم پٔرِو، تُہۍ وٕچھِو، أکِس مومنس چھا کُنہِ جایہِ فرصت ذِکرِ خدا ورٲے؟ پتھر بیٚہہِ ذِکِر، تھوٚد وۄتھِ ذِکِر، شۄنٛگہِ ذِکِر، کھیٚیہِ ذِکِر، چیٚیہِ ذِکِر، مرُن ذِکِر۔ چھُنہ مرُن؟ ییٚلہِ مردٕ نیران، أسۍ چھِ پران کِنہٕ کینٛہہ؟ لا الہ الا اللہ، لا الہ الا اللہ، ذِکِر خدا۔ جنازٕ پران، یہِ گٔے ذِکِر۔ دعا منٛگان، قرآن پران، یہِ چھِ ذِکِر۔ یہِ چھِ ذِکِر۔ گوٚو مرنس تہِ ذِکِر، زینس تہِ ذِکِر۔ زینہٕ وِزِ تہِ پٔرِو سا بانگ أمِس بچس۔ کُنہِ ساتہٕ چھِ حٲج صٲب نیران وارٕ کارٕ حجس۔ ذِکِر، کانٛہہ رس چھا یِمن فرصت ذِکرِ ورٲے؟ کانٛہہ رس؟ عرفاتس منٛز ذِکِر، مناہس منٛز ذِکِر، وتہِ وتہِ ذِکِر، طواف کران کران ذِکِر، پرٛٮ۪تھ جایہِ ذِکِر۔ زمزم چٮ۪وان چٮ۪وان ذِکِر، صفا و مروس پھیران پھیران ذِکِر، ہر کُنہِ جایہِ چھُ ذِکِر کران۔ ذِکرِ روٚس چھُنہٕ مومنس بِہُن أکِس رَژھِ تہِ۔ ییٚلہِ ذِکرِ ورٲے روٗد، سُہ گوٚو کُل تھاوون أسۍ کڑتہِ کُل، بیٚیہِ یُس قٲیِل تہٕ زٲیِل آسہِ، پوشہٕ کُل آسہِ۔ اگر یہِ آب ورٲے تھاوون ژورن دۄہن، ٲٹھن دۄہن، یہِ مُرجہِ، یہِ پھٹہِ، یہِ پیٚیہِ بٔنِتھ، پیٚیہِ نا؟ کھٔرِتھ۔ یِہوٚے چھُ اِنسان سُنٛد ایٖمان۔ اگر نہٕ اَتھ یہِ سَگ ووت، یہِ ذِکِر چھےٚ سَگ۔ اگر نہٕ یہِ سَگ ووتُس، یہِ ایٖمٲنی موت مرِ۔ ایٖمان ختم۔ ایٖمان آسہِ یہِ لاش۔ زِندٕ لاش۔ ایٖمان، روح آسہِ موٗجوٗدٕے، روح آسہِ، لاش آسہِ۔ اگر ذِکِر ورٲے، اگر ذِکِر ورٲے روٗد، کۭتۍ چھِ أسۍ وٕچھان دُنیاہَس منٛز، یِم لاشن ہٕنٛدۍ پٲٹھۍ چھِ زندگی گُزاران۔ اگر تُہۍ غور خوض کٔرِو، اگر تُہۍ والذين يذكرون الله قياما وقعودا وعلى جنوبهم۔ تِم لوٗکھ چھِ کران بِہِتھ تہِ، وۄدنی تہِ، شٔنگِتھ تہِ ذِکرِ حضرتِ اللہ۔ بیٚیہِ کران یتھ کائناتس پٮ۪ٹھ غور خوض۔ غور کران، غور فکر کران۔ أسۍ چھِ کران معاملاتن پٮ۪ٹھ غور فکر۔ اَسہِ چھُ پریشٲنی آسان درٛامٕژ۔ ہر ساتہٕ پریشٲنی۔ رۄبہٕ سٕنٛزن نِشٲنِیَن پٮ۪ٹھ چھِنہٕ أسۍ کران۔ سبحان اللہ، والحمد للہ، ولا الہ الا اللہ۔ نِندٕر کھٔژ۔ ولا حول ولا قوة الا باللہ۔ مسجد شریف کھٔژ وۄتھن، یِم صاحب وۄتھن، یِم کرن کھٮ۪ن چٮ۪ن جمع، پروردگار کرِ خزانس برکت، یتھ کٔرۍزیو معاف یتھ مسجد شریف۔ بہرحال، ژھوٚٹ ژھوٚٹ ونہٕ بہٕ امیُک معنی۔ وقت سپدُن۔ لا تلهكم أموالكم ولا أولادكم عن ذكر الله۔ یِم سا یِم تۄہہِ غٲفِل کرن خدایہِ سٕنٛدِ ذِکرِ۔ ومن يفعل ذلك، یُس یہِ کرِ، غفلت کرِ پٲدٕ خدایہِ سٕنٛدِ ذِکرِ، فأولئك هم الخاسرون، سُے چھُ خسارٕ۔ سُہ گوٚو خسارٕ گوٚو یی، یُس غٲفِل گوٚو۔ خسارٕ گوٚو کارس منٛز گوٚو نۄقصان، کارٕبارس منٛز گوٚو نۄقصان۔ خۄدا چھُے ونان، نۄقصان چھُے، خسارٕ چھُے، ییٚلہِ پروردگار مشرف گژھِ، ییٚلہِ خۄداے سٕنٛز یاد مشرف گژھِ، ییٚلہِ اللہ تعالیٰ سُنٛد ذِکر مٔشرایہِ، ییٚلہِ دوٗر گژھِ، سُہ چھُے خسارٕ۔ وأنفقوا مما رزقناكم من قبل أن يأتيكم الموت۔ اے، یہِ ژےٚ مےٚ دیُتُے، یہِ مےٚ مال، دولت۔ وأنفقوا مما رزقناكم۔ یُس یہِ مال مےٚ دیُتُے ژےٚ، عطا کوٚرمَے، اَمہِ منٛز خرچاو۔ وأنفقوا، انفاق کر، خرچاو۔ من قبل أن يأتيكم الموت، تَمہِ برونٛٹھ کہِ موت یی نہٕ۔ تَمہِ برونٛٹھ کہِ موت یی نہٕ۔ خیال چھا؟ أن يأتيكم الموت۔ اَمہِ برونٛٹھ کہِ موت یی، ژٕ دِیَکھ پتہٕ کرٛٮ۪کہٕ، دَپَکھ، پروردگارا، مےٚ دِژ ہا فرصت، مےٚ دِژ ہا رژھِ کھنٛڈ فرصت، فأصدق وأكن من الصالحين۔ بہٕ کرٕ ہا خیرات، بہٕ کرٕ ہا صدقہٕ، یہِ پنُن مال چانہِ وتہِ منٛز خرچاوٕ ہا، بہٕ تہِ گژھٕ ہا صالح۔ بہٕ تہِ گژھٕ ہا۔ ولن يؤخر الله نفسا، مگر کٲنٛسہِ نفسس یی نہٕ مہلت دِنہٕ کینٛہہ، ییٚلہِ موت چھُ یِوان۔ مےٚ کوٚر وٕچھِو تۄہہِ یہِ واٹس ایپس منٛز پانہٕ۔ ییٚمِس چھُ نیاز تھوٚومُت مسجد خٲطرٕ، سُہ تھٲیِن کٔڑِتھ۔ مےٚ کُن کٔرِو۔ ولن يؤخر الله نفسا۔ مہلت یی نہٕ دِنہٕ کٲنٛسہِ تہِ جانس۔ اذا جاء اجلها۔ ییٚمہِ ساتہٕ موت یی، اکھ پٔہر نہ گژھِ اور، أمِس یی نہٕ مہلت نہٕ دِنہٕ کینٛہہ۔ یہِ دَپہِ بہٕ خرچاو، رۄبا بہٕ کرٕ ہا چانہِ وتہِ منٛز۔ یہِ چھُے وقت، یِوان دِنہٕ زِ اکھ اکھ شاہ گٔنٛزرٲیِتھ چھِ شاہ، یِم شاہ مہٕ کر ضایع۔ یِم شاہ چھِ گٔنٛزرِتھ، یِم مہٕ کر ضایع یِم شاہ، یِم شاہ یِم چھِ، یِم گُزار خۄداے سٕنٛدِس یادس۔ یہِ عطا کوٚرنَے مال، یہِ خرچاو در راہِ حضرت اللہ۔ وٕچھ کیٛاہ ٲس حالت حضرت رسول رحمت صلی اللہ علیہ وسلم۔ ٲخری وقت، تکلیف شدت۔ أتھۍ پٮ۪ٹھ کرٕ بہٕ پنُن بیان ابتدا۔ تکلیف شدت، مےٚ پیوٚو یاد۔ ٲخری وقت، دُنیا منٛز پردٕ کرنہٕ وقت، تکلیف شدت۔ روایتس منٛز چھُ، یہِ ہسا ٲس آتھوار، ییٚمہِ دۄہ یہِ واقعہ گوٚو۔ کالچن ٲس نا ژٔنٛدٕروار، ژٔنٛدٕروار، سُہ اوس ژٔنٛدٕروارِ دۄہ کوٚر، فرموو رحلت حضرت رسول رحمت۔ اَمہِ دۄہ کیٛاہ ٲس آتھوارِ کیٛاہ حالت؟ کتہِ تام اوٚن صدقہٕ، 7 درہم۔ پیغمبر خدایس اوس بار بار تکلیف کہِ شدت سۭتۍ غشی یِوان، غش یِوان۔ مگر ییٚلہِ بیٚیہِ ٲسۍ ہوشس منٛز یِوان، حضرت عائشہ صدیقس ٲسۍ حکم کران، "اے عائشہ، حضرت علیس سوز تِم درہم 7، سُہ کرِ در راہِ حضرت اللہ، تِم غریٖبن بٲگراوِ۔" بیٚیہِ اوس غش گژھان۔ ہُمِس اوس حضرت عائشہ صدیقس اُہُنٛد یہِ طبیعت ناساز وٕچھِتھ مشرف گژھان۔ یہِ أمۍ سٕنٛز کتھ۔ رحمتٕکۍ پیغمبر ٲسۍ بیٚیہِ ہوشس منٛز یِوان، بیٚیہِ ونان، "اے عائشہ، یِم پونٛسہٕ چھِیا أتھۍ، یِم سوز یِم 7 درہم، حضرت علیس کر حوالہٕ، یہِ بٲگراوِ غریٖبن منٛز۔ یِنہٕ مےٚ شرمسٲری گژھِ محشر کِس مٲدانس منٛز، پروردگار دپٮ۪م، یِم چھا ییٚتہِ وٕنہِ؟ یِنہٕ مےٚ اللہ تعالیٰ أتھۍ پٮ۪ٹھ رٹہِ، مےٚ آسہِ جواب دہ یِمن 7 درہمن ہٕنٛدِ خٲطرٕ آسہِ مےٚ جواب۔" کِہیٖنۍ تھوٚوُکھ نہٕ پانس، کانٛہہ چیٖز نہٕ۔ حتیٰ کہِ اَمہِ دۄہ رٲژ منٛز ییٖژاہ پریشٲنی اتھ خانوادے حضرت رسول ٲسٕکھ نا داغِ مفارقت دِنہٕ وول پیغمبر رسول رحمت، رحمتُک پیغمبر، یۄس شفاعت ٲس پرٛٮ۪تھ کٲنٛسہِ۔ یہِ راتھ ٲس ٲخری راتھ، صُبحس ٲس دُنیا منٛز نیرٕنۍ۔ ٲخری راتھ۔ شامس چھِ وٕچھان، ژٲنٛگِس اوس نہٕ تیٖل۔ یہِ روٗد نہٕ یاد، یِم نذرِ نیاز ٲسیا، سۄژلٕکۍ ٲسیا، کیٛاہ اوسا، یہِ وَنہٕ ہا بہٕ کَرٕ ہا، اَسے چھُ یَتھ ژٲنٛگِس چھُنہٕ تیٖل، أسۍ اَنہٕ ہاو أکِس درہمَس یا کینٛہہ لَگہِ خرچہٕ۔ یہوٗدی نہِ ہمسایہِ ہٕنٛز نِش سوٗزُکھ وۄزُم اَننہِ۔ اَتھ ترٛٲیِو سا گٮ۪و ٲسۍ زالان، گٮ۪و۔ گٮ۪و رَس ترٛاونہِ اَتھ ژٲنٛگِس، یِم کَرن اَتھ راتَس گاش، اَتہِ گاشُک اِنتظام، یۄس راتھ ٲخری راتھ۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله، صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله، صلى الله عليك.